خاص پژھٮ۪ن منٛز کرٕ بہٕ گُزٲرِش محترمہ شہزادی سایمن صاحبہ، یِم زن فارمر ڈپٹی ڈائریکٹر جنرل دوردرشن چھِ، کہِ تِم انن تشریف سٹیجس پٮ۪ٹھ بحیثیت مہمان ذی وقار۔ جناب برج حالی صٲبس تہِ چھُ گُزٲرِش کہِ تِم تہِ انن سٹیجس پٮ۪ٹھ تشریف۔ کٔشیٖرِ ہٕنٛدِس نامور شٲعر، ادیب تہٕ نقاد جناب رفیق راز صٲبس چھُ گُزٲرِش کہِ تِم تہِ انن سٹیجس پٮ۪ٹھ تشریف۔ بہٕ کرٕ ادبی مرکز کمراز کِس صدر ڈاکٹر عزیز حاجنی صٲبس گُزٲرِش کہِ تِم انن سٹیجس پٮ۪ٹھ تشریف تہٕ ریاست جموں کشمیر کیو طرفاتو پٮ۪ٹھ آمتٮ۪ن تمام خاص پژھٮ۪ن کرن گُلۍ آلو ہٮ۪تھ استقبال۔ جناب ڈاکٹر عزیز حاجنی۔ نحمده ونصلي على رسوله الكريم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ادبی مرکز کمراز چہِ 35مہِ سالانہ کانفرنسہِ ہٕنٛدِس موقعس پٮ۪ٹھ نہ صرف کٔشیٖرِ ہٕنٛدیو طرفاتو پٮ۪ٹھٕ آمتیو دٲنِشورو، بلکہِ جیٚمہِ کیو طرفاتو پٮ۪ٹھ، جیٚمہِ صٲب کیو طرفاتو پٮ۪ٹھٕ، دِلہِ پٮ۪ٹھٕ، علی گڑھ پٮ۪ٹھٕ تہٕ مُختٔلِف علاقو پٮ۪ٹھٕ آمٕتۍ یِم ادیٖب، دٲنِشور، صحافی، ادب نواز تہٕ کٲشِر تہذیٖبٕکۍ عاشق آز یَتھ بانہالہِ ہٕنٛدِ سرزمیٖنہِ پٮ۪ٹھ آمٕتۍ چھِ، تِمن سارنٕے چھُس بہٕ ادبی مرکز کمراز کہِ طرفہٕ، ادبی مرکز کمراز کٮ۪ن ممبرن ہٕنٛدِ طرفہٕ تہٕ پوٗرٕ ادبی برادری ہٕنٛدِ طرفہٕ پژھِ وٲنٛجہِ استقبال کران۔ ادبی مرکز کمراز چہِ یتھ 35مہِ کٲشرِ کانفرنس ہٕنٛدِس موقعس پٮ۪ٹھ چھُس بہٕ کٔشیٖرِ تہٕ جوٚم علاوٕ مُلکہٕ کیو طرفاتو پٮ۪ٹھ آمتٮ۪ن تمام ادیٖبن، دٲنِشورن، شٲعرن، محققن تہٕ سارنٕے پژھٮ۪ن وژھِ وٲنٛجہِ استقبال کران۔ ادبی مرکز کمراز چھُ کٔشیٖرِ ہٕنٛدٮ۪ن ورمُل، کۄپوور، بنڈپوٗر تہٕ گاندربل ضلعن سۭتۍ وابستہٕ ادبی، ثقافتی تہٕ تمدنی ادارن ہُنٛد وٲحد مستحکم تہٕ مضبوٗط وفاق۔ آز چھِ أسۍ گۄڈٕنِچ لٹہِ پنٕنۍ دۄن دۄہن ہٕنٛز سالانہٕ کٲشِر کانفرنس جیٚمہِ صوٗبہٕ کِس تتھ حصس منٛز منعقد کران، یتھ اکھ پنٕنۍ منفرد ادبی تاریخ ڈٔکھِس چھِ۔ بانہالہِ ہٕنٛدِس یتھ علاقس سۭتۍ چھُ پوٗرٕ جوٚمۍ صوٗبس اندر کٲشرِ زبٲنۍ ہُنٛد گۄڈٕنیُک صٲحبِ دیوان شٲعر عبدالرحمان آما تعلق تھاوان۔ ییٚمہِ برٛونٛہہ تہِ اوس نہٕ یہِ علاقہٕ ادبی تہٕ تہذیٖبی عنوانہٕ کینٛہہ کم پایہِ، بلکہِ چھُ آما صٲبس برٛونٛٹھ تہِ ییٚتہِ فارسی زبٲنۍ ہُنٛد اعلیٰ پایُک شٲعر تہٕ عٲلِم مولانا احمد بانہالی ییٚمہِ علاقٕچ شوٗب اوسمُت۔ کٲشُر تہٕ اردو زبٲنۍ ہٕنٛدۍ تِم ادیٖب، شٲعر تہٕ دٲنِشور، یِمو بانہالہِ اندر تہذیٖبی تہٕ ثقافتی رٮ۪وایت برقرار تھٲو، تِمن اندر چھِ طاووس بانہالی، پروفیسر مرغوب بانہالی، عبدالحق حی خاکی تہٕ منشور بانہالی صٲب قٲبلِ ذِکر۔ دوستو، تۄہہِ آسہِ زیادٕ زِ آز تام کٔرۍ ادبی مرکز کمرازن 34 تاریخ ساز کانفرنسہٕ ورمُلہِ، کۄپوور، بنڈپوٗر، گاندربل، سرینگر، بڈگام، پونچھ تہٕ کشتواڑ ضلعن اندر نہایت دُز تہٕ احتشام سان منعقد۔ کٲشِر زبان، زبٲنۍ، أسۍ چھِ وَنان ماجہِ مٲج، مگر مٲج زبان۔ اگر یَتھ کُنہِ قٕسمُک خلل ووت، مےٚ چھُ باسان ماجہِ ہُنٛد دُکھ چھُ اِنسان ہٮ۪کان کُنہِ حدس تام پیترٲوِتھ، برداشت کٔرِتھ، مگر زبٲنۍ ہُنٛد دُکھ ییٚمہِ وقتہٕ واتہِ اَسہِ، تَمہِ وقتہٕ چھُ مےٚ باسان کہِ أسۍ گژھو پانہٕ۔ روزگار کران بچن اولادن تامتھ، یِم جگر گوش چھِ، جگر پار چھِ، پننہِ ماجہِ زیٚوِ منٛز۔ یہِ چھُ فلٲنۍ سٕنٛدۍ بچن حظ۔ بعض اوقات مارکس گنٛزراوان، مارکس گنٛزرٲوِتھ بچس وُتُج دیُن چھُ بڑٕ غلط، تمہِ سۭتۍ چھُ غلط نتیٖجہٕ تہِ نیران، تِکیازِ تُہُنٛد یہِ ییٚتہِ کٮ۪ن مسکیٖنن ہُنٛد بوے، میون فرزند ارجمند ڈاکٹر مشتاق، ماہر نفسیات، اکثر ونان، اکثر حظ چھِ لۄکٕٹۍ بچہِ امہِ کی سفرن، تِمن چھُ گرِ تاکید یِوان کرنہٕ، یِم 90 کم مارکس أنِو۔ تہٕ یہِ چھُ اکھ مُمکِن ضروٗرت اکھ۔ کمپٹِشنس کُن کوٚر اِشارٕ ٲسۍ کران وۄنۍ میٲنۍ عزیٖز دوست راز صٲب تہِ، مگر یِمو کوٚر بُنیٲدی اہمیت تہٕ ماجہِ زیٚوِ ہٕنٛز اَسہِ بیدار کرنٕچ سۄ چھَنہٕ کوٗشِش، یۄس زَن اَسہِ منزلِس منٛز ؤنۍتو یا ماجہِ ہٕنٛز کۄچھِ منٛز، کھۄنہِ منٛز یا گرس منٛز ہیٚچھناونہٕ چھِ یِوان، تہٕ تَتھ چھُ وٕنکیٚنَس سہلاب اکھ آمُت۔ تِکیٛازِ سہلابو منٛز چھُ بوٚڑ سہلاب، یَتھ کُن اَسہِ دھیان چھُنہٕ گژھان، ثقافتی یلغار وَنو، کلچرل آنسلاٹ۔ اَسہِ باسان أسۍ ہے کٲشِرۍ چھِ، مگر گرس منٛز سُہ وانٹہٕ پٲرِم بولان کہِ چایہِ منٛز چھِ شیطان تہِ۔ چاے تٔژ ہے، یعنی پیو، دروازہ دے دو، اور ما گژھ، ادھر مت جاؤ۔ ہُہ چھُنہٕ تَس یِوان کٲشِر چیٖز وَننہٕ سۭتۍ اَسہِ کینٛہہ، تِکیٛازِ اَسہِ تھٲوۍ تِم کُنی کامہِ ہِنٛدۍ۔ اگر تِمن وَنو اَتھ کمپٹِشنس منٛز بِہتو، کٲشِر کٔرۍتو پَنُن پان ثٲبِت، ہٮ۪کن نہٕ کٔرِتھ، تِکیٛازِ دراصل یَتھ مجلِس منٛز أسۍ بیٚہان چھِ، یَتھ وازوانَس منٛز أسۍ شموٗلیت کران چھِ، یَتھ سبہِ منٛز أسۍ شٲمِل گژھان چھِ، تَتہِ چھُ بیٚیہِ اَسہِ پٮ۪وان اظہار کٲشرِس منٛزٕے کَرُن۔ سُہ کٲشُر ثقافت یُس زَن اَسہِ سبہِ پٮ۪ٹھٕ تہٕ بَجہِ کھۄتہٕ بَجہِ مجلِس تامَتھ بکار لگان چھُ، یارَس سۭتۍ، دوستَس سۭتۍ، رِشتَس ٹٲٹھِس رِشتَس سۭتۍ پَنُن اظہار کرنَس منٛز، سۄ زبان چھِ اَسہِ پرزٕناوٕنۍ، تَمِچ چھِ اَکھ اہمیت اَکھ۔ بہٕ چھُس پانہٕ ملٹی لِنٛگوَل وننہٕ، زٕ ژور زبانہٕ چھُس زانان حظ، مگر تِمو منٛز چھُم ساروی کھۄتہٕ سرس کٲشِر زبان۔ وۄنۍ گوٚو اَمہِ کھۄتہٕ سرس چھُم تیٚلہِ جذبٲتی طور قرآنِ پاکٕچ زبان عربی، یا ایم اے فارسی چھُس بہٕ گۄڈٕنِکٮ۪ن ایم اے کرن والٮ۪ن، گۄڈٕنیُک پی ایچ ڈی کٲشِر زبانہِ منٛز کرن والٮ۪ن منٛز، مگر تَتھ چھَنہٕ اہمیت مےٚ نِش۔ مےٚ نِش چھِ یہِ اہمیت کہِ آ، میٛانیو 27 چھپیمتو وٕنکیٚس کِتابو منٛز چھِ 22 کٲشرِس منٛزٕے مےٚ، الحمدللہ۔ 22 چھپیمژٕ کِتابہٕ لۄکچہِ بجہِ، تِم چھِ کٲشرِس منٛز مےٚ دِژمٕژ صرف ماجہِ ہُنٛد حق ادا کرنہٕ، تِکیٛازِ موج روٗز سُلہِ گری، تٔمۍ سُنٛد سُہ للوُن، سُہ تیوٚل روٗد مےٚ للوُن، تہٕ تَتھ کیٛاہ ہٮ۪کہٕ ہا بہٕ کٔرِتھ اَمہِ ورٲے تہِ تٔمۍ سٕنٛز زبان، تَتھ کوٚرُم للہٕ کھوٚل، تَتھ کوٚرُم اظہارٕچ زبان بناوُن۔ تہٕ الحمدللہ، تَمہِ کہِ حوالہٕ یِم لۄکچہِ مۄکچہِ مجلِس بہٕ ییٚتہِ شروٗع اوسُس کران آز برونٛٹھ 50 ؤری۔ اور تِکیٛازِ 45 ؤری گٔے مےٚ پَے، 32 ؤری ٲسِم ییٚتہِ گُزٲرمٕتۍ۔ یِمو 70 ؤرِیو منٛز یِم 32 ؤری مےٚ ییٚتہِ گُزٲرۍ، تِمن منٛز اوس مےٚ ہتکھ ہیوٗ باسان، کٲشِر زبٲنۍ کرا بہٕ اَتھ مجلِس منٛز بیٚیہِ کانٛہہ کَتھ، ییٚتہِ مےٚ بوز جمع چھِ کٔرمٕتۍ، بیٚیہِ کرا ادبی شاعری، اجتماع کینٛہہ۔ شاعر صٲب، میون فادر اوس دوستن منٛز شٲمِل، منصوٗر صٲب، منصوٗر صٲب، یِم ٲسۍ عزیٖز شٲمِل۔ مگر أسۍ ٲسۍ سٹارٹ ٲسۍ کران، أسۍ کرو شروٗع ٲسۍ کران، کٲشِر پٲٹھۍ کرہاو أسۍ اکھ جماعتھا اکھ قٲیِم، یۄس زن اَسہِ ییٚتہِ کٮ۪ن لوٗکن تہِ ہٮ۪س دِیہِ کہِ سٲنۍ زبان چھِ اہم، یہِ چھِ لل دٮ۪دِ ہٕنٛز تہٕ شیخ العالم سٕنٛز زبان۔ الحمدللہ، تَمیُک ہر تر وٕچھ اَسہِ، اگر بیٚیہِ کُنہِ تنظیٖم کمٕے پہن، مگر یہِ ادبی مرکز کمراز، یَتھ سۭتۍ برابر یِم 45 ؤری شموٗلیت کران وٲتۍ، بلکہِ اَمیُک بٲنی کار یُس زن حاجنی، پروفیسر حاجنی صٲب، یِہُنٛد ناو ہٮ۪نہٕ آو، یِہُنٛد وارثِ جائز عزیز حاجنی صٲب چھُ، تہٕ تِم ٲسۍ بڑٕ ملامت لاے کران کہِ أسۍ چھِ پٔزۍ پٲٹھۍ جیٚمہِ پٮ۪ٹھ یِوان، تُہۍ چھِو سون کٲشُر بولان، سانہِ کھۄتہٕ چھُ اَتھ کیٛاہ تامَتھ۔ أمِس نہ تَتہِ کٲشرِ چھِ، نہ اَسہِ چھُ خیال تَمہِ۔ کرنہٕ۔ تہٕ یتھ سیشنس منٛز یُس زن پوٗرٕ مجلس کلیدی خطبہٕ جناب رفیق راز صٲبن دیُت، تَمہِ سۭتۍ سپٕدۍ سٲری محظوظ۔ تہٕ اَمہِ علاوٕ یُس زن جناب مرغوب بنہٲلی صٲبن اکھ خۄش آیند کتھ ؤنۍ کہِ کٲشُر قٲعدٕ پزِ سارنٕے پرُن، یہِ چھِ بڑٕ اکھ خۄش آیند کتھ۔ تہٕ اَمہِ علاوٕ کہِ ادبی مرکز کمراز کشمیٖرُک اکھ یوٗنٹ ہسا گژھِ ییٚتہِ قٲیِم کرُن، اتھ چھِ أسۍ خۄش آمدید کران۔ تہٕ اَمہِ علاوٕ چھِ أسۍ جناب پرنسپل محمد اقبال خان صٲب، ڈگری کالج بانہال، ہایر سیکنڈری انسٹیٹیوٹ بانہال، پرنسپل جناب محمد اقبال خان صٲب۔ دوٗردرشن کیندر سرینگر، ریڈیو کشمیر سرینگر، جموں کشمیر کلچرل اکیڈمی، انفارمیشن ڈپارٹمنٹ تہٕ تَمہِ ڈسٹرکٹ انفارمیشن آفیسر تنویر صٲب، ساہتیہ اکیڈمی، ڈسٹرکٹ ایڈمنسٹریشن بانہالس منٛز تحصیلدار صٲب اَسہِ سۭتۍ روٗدۍ برابر شریٖک یَتھ سیشنَس منٛز۔ تَمہِ علاوٕ بانہال یُس زَن مینیجمنٹ کمیٹی، میزبان کمیٹی ٲس، یَتھ منٛز جناب شبیر حسین شبیر، جناب منشور بانہالی، ظاہر بانہالی تہٕ بیٚیہِ تِم سٲری ادیٖب یِمو زَن جموں کشمیر کیو مُختٔلِف حِصو پٮ۪ٹھ یور تشریٖف اوٚن، خاص کر جیٚمہِ پٮ۪ٹھ یا دِلہِ پٮ۪ٹھ، أسۍ چھِ تِمن وَسہِ وٲنٛجہِ تِہُنٛد شُکریہ ادا کران کہِ تِمو بخٕش یَتھ سیشنَس شان۔ تَمہِ علاوٕ یِم زَن یوٗنِٹس ادبی مرکز کمراج چھِ، تِمو تہِ کٔر پَنٕنۍ پرٛزنٕس ییٚتہِ ظٲہِر، تِمن تہِ چھِ أسۍ شُکریہ کران۔ اَمہِ علاوٕ یُس زَن اَسہِ کالہٕ اَکھ ٹیٖم یُس